السيئات وترفعنا بها عندك أعلى الدرجات وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات. اللهم يا قاضي الحاجات، اللهم يا دافع البليات، اللهم يا حلال المشكلات، اللهم يا حل كل مشكلات، اللهم يا مسبب الأسباب، اللهم يا مفتح الأبواب، اللهم يا منجي من الآفات والزلات والبليات، اللهم يا مجيب الدعوات، أجب دعوتنا، إنك على كل شيء قدير، وبرحمتك يا آمين يا رب العالمين. الحمد لله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال لهم نبيهم إن آية ملكه أن يأتيكم التابوت فيه سكينة من ربكم وبقية مما ترك آل موسى وآل هارون. وقال الله تبارك وتعالى في مقام آخر: اذهبوا بقميصي هذا فألقوه على وجه أبي يأت بصيرا. وقال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد: فلما أن جاء البشير ألقاه على وجهه فارتد بصيرا. وقال الله تبارك وتعالى في شأن حبيبه الكريم صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پٔرِو سٲری بآوازِ بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحابة سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحابة سيدنا محمد وبارك وسلم عليه. صلاة وسلام عليك يا رسول الله. صلاة وسلام عليك يا حبيب الله. صلاة وسلام عليك يا خليل الله وعلى آلك وأصحابك يا نبي الله. آمنت بالله، صدق الله مولانا العظيم وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله. ولا لال محتاج ژےٚ کُن چھِ سٲری، ولا لال محتاج ژےٚ کُن چھِ سٲری۔ تَوَے ووت مےٚ یوٗت کال کران انتظاری۔ تَوَے ووت مےٚ یوٗت کال کران انتظاری۔ ولا لال ولا لال محتاج۔ یِیِو غم زدن کُن کٔرِو غم گُسٲری۔ یِیِو غم زدن کُن کٔرِو غم گُسٲری۔ تَوَے ووت مےٚ یوٗت کال کران انتظاری۔ تَوَے ووت مےٚ یوٗت کال کران انتظاری۔ ولا لال محتاج۔ ولا لال محتاج۔ دَپُس اَنَکھ یوٚد ژٕ تشریف، ژلن غم تہٕ تکلیف۔ یا رسول اللہ، اَنَکھ یوٚد ژٕ تشریف، ژلن غم تہٕ تکلیف۔ آے اَنَکھ یوٚد ژٕ تشریف، ژلن غم تہٕ تکلیف۔ دِلس صدمہٕ ژلہِ ہم سٲرٕے بے قرٲری۔ دِلس صدمہٕ ژلہِ ہم سٲرٕے بے قرٲری۔ ولا لال محتاج ژےٚ کُن چھِ سٲری۔ ولا لال محتاج ژےٚ کُن چھِ سٲری۔ زمانَے چھُ دُشمن صفن منٛز چھُ۔ یا رسول اللہ، زمانَے حض دُشمن صفن منٛز چھُ۔ کٔرِو وۄنۍ حفاظت، چھِ دُشمن ژۄپٲری۔ کٔرِو وۄنۍ حفاظت، چھِ دُشمن ژۄپٲری۔ ولا پیغمبر را بہ حض لولہٕ۔ دَپُس اَسہِ حض لولہٕ۔ کٔرِو اکھ نظر سیوٚد، ژلم بے قراری۔ کٔرِو اکھ نظر سیوٚد، ژلم بے قراری۔ ژےٚ کُن چھِ سٲری۔ سہارا دِیِو نا أکِس بے سہارا۔ یا رسول اللہ، سہارا دِیِو نا أکِس بے سہارا۔ بڑِ بڑِ ؤنِو، دَپ سہارا دِیِو نا أکِس بے سہارا۔ بہٕ چھُس اکھ مسافر، ژےٚ چھے تاجدٲری۔ واے، بہٕ چھُس اکھ مسافر، ژےٚ چھے تاجدٲری۔ ولا لال ژےٚ کُن چھِ سٲری۔ ولا لال توے ووت مےٚ یٔژ کال کران انتظاری۔ یا رسول اللہ، توے ووت مےٚ یٔژ کال کران انتظاری۔ ولا لال یِمے بامدیدی کران چھِم قیام۔ یا رسول اللہ، یِمے بامدیدی کران چھِم قیام۔ یِمے بامدیدی کران چھِم قیام۔ کرُم سایہِ پننُے، کرُم پانہٕ یٲری۔ یا رسول اللہ، کرُم سایہِ پننُے، کرُم پانہٕ یٲری۔ ولا لال ژےٚ کُن چھِ سٲری۔ ولا لال محتاج ژےٚ کُن چھِ سٲری۔ کُس مرض لد قرض لد عرض ہٮ۪تھ چھِ پیاران۔ یا رسول اللہ، مرض لد قرض عرض ہٮ۪تھ چھِ پیاران۔ یا رسول اللہ، مرض لد قرض کران چھِ ژےٚ منٛگہٕ منٛگ بے انکساری۔ یا رسول اللہ، کران چھِ ژےٚ منٛگہٕ منٛگ بے انکساری۔ ولا لال ولا لال محتاج۔ ولا لال محتاج۔ توے ووت مےٚ یٔژ کال کران انتظاری۔ ولا لال ژےٚ کُن چھِ۔ یا اللہ، آز تل سٲنۍ عرضی کرٕنۍ، آز تل سٲنۍ آہ گُزٲری کرٕنۍ قبوٗل، آز تل سٲنۍ منقبت پرٕنۍ قبوٗل، آز تل سٲنۍ منقبت پرٕنۍ قبوٗل، آز تل سٲنۍ تعریٖف کرٕنۍ قبوٗل۔ یا اللہ، یہِ واتناو بدرجۂ اجابت، یہِ واتناو بدرجۂ قبوٗلیت۔ اسہِ کر نبی صٲبنِس شفاعتس امیدوار، کرُن یہِ جماعت نبی صٲبنِس رحمتس امیدوار، کرتن یہِ جماعت نبی صٲبنِس دیٖدارس امیدوار۔ یا اللہ، چھِ پیاران، کر یی سُہ ساتھ، کر یی سۄ گٔر، أسۍ کرو دیٖدارِ محمد رسول اللہ۔ یا اللہ، چھِ منٛگان، از ہاو تس دیدارِ محمد رسول اللہ، از ہاو تس دیدارِ محمد رسول اللہ۔ آمین۔ وصلی اللہ تعالیٰ علیٰ خیر خلقہ سیدنا وعلیٰ آلہ واصحابہ اجمعین۔ معزز قابل قدر بزرگانِ دین و ملت، نوجوانانِ گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھُ بنان تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن بحیثیت مسلمان تہٕ بحیثیت مسلمان ٲسِتھ، تَمہِ پتہٕ مسلمان آسنہٕ پتہٕ کٔرۍ أسۍ ییٚتٮ۪ن جمع نبی صٲبنِس یادس اندر، نبی صٲبنہِ غلٲمی اندر۔ اور اللہ تعالیٰ بوٗزِن یہِ نبی صٲبنہِ غلٲمی ہُنٛد دعا روٗزِن ہمیشہِ سٲنِس ڈٮ۪کس اندر۔ آمین۔ یہِ روٗزِن دُنیاہس منٛز تہِ، یہِ روٗزِن قبرِ منٛز تہِ، یہِ روٗزِن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ محشر کِس میدانس منٛز کھڑا گژھُن، تَمہِ ساتہٕ تہِ گژھِ سٲنِس ڈٮ۪کس پٮ۪ٹھ آسُن تاجدارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کامیٲبی چھِ یِہے، کامیٲبی چھِ یِہے بس، ییٚمہِ سٕنٛدِس ڈٮ۪کس پٮ۪ٹھ مۄہر آسہِ ترٲوِتھ، سیٖل آسہِ ترٲوِتھ، اَہن سا، یہِ چھُ میون داغدار، یہِ چھُ نبی صٲبُن داغدار صلی اللہ علیہ، اَمہِ کھۄتہٕ بٔڑ کامیٲبی چھَنہٕ کٕہٕنۍ تہِ۔ تہٕ معزز سامعین، چوٗنٛکہِ آز چھُ اَمے حوالہٕ اَسہِ یہِ موضوعات چلان، تۄہہِ بوٗز پٔتمِس خطبس اندر، أسۍ ہٮ۪کو تِمن چیٖزن نِش برکت حٲصِل کٔرِتھ۔ أسۍ ہٮ۪کو تِمن چیٖزن نِش نہ، یتھ کم تہٕ قلیل وقتس اندر روٗزِو ہوش سان، گوش سان روٗزِو۔ أسۍ ہٮ۪کو قرآن کہِ حوالہٕ بوٗز اَسہِ، قرآن، گۄڈٕنیتھ قرآن کہِ حوالہٕ بوٗز اَسہِ سورہ بقرہ آیت نمبر 103، امہِ کہِ حوالہٕ بوٗز اَسہِ کہِ أسۍ ہٮ۪کو تِمن چیٖزن نِش تہِ برکت حٲصِل کٔرِتھ، یِم اللہ تعالیٰ سٕنٛدیو ٹاٹھیو انبیاء کرامو پتھ کُن آسن ترٛٲومٕتۍ یا اولیاء کرامو پتھ کُن آسن ترٛٲومٕتۍ۔ تہٕ یِم چیٖز تِہنٛدِس پاک جسمس سۭتۍ، پاک وجوٗدس سۭتۍ ٹچ آسن گٔمٕتۍ، أسۍ ہٮ۪کو تِمن نِش برکت حٲصِل کٔرِتھ۔ اَسہِ بوٗز قرآن چہِ اکھ آیت گۄڈٕ، بوٗز نا اکٕے آیت؟ قرآنس منٛز چھِ کۭژاہ آیت؟ تہٕ آز کٔر مےٚ دوٚیمِس خطبس اندر سۄے آیت بیٚیہِ تہِ تلاوت، سۄے آیت مبارکہ 103 سورہ بقرہٕچ۔ تہٕ بیٚیہِ کٔر مےٚ امہِ کِس ضمنس اندر سورہ یوسفٕچ اکھ آیت مبارکہ تلاوت۔ سورہ یوسفٕچ زٕ آیت مبارکہ کَرِ مےٚ تلاوت، یِم دۄن جایَن چھِ۔ تہٕ گۄڈٕنِچ آیت مبارکہ یۄس آیت نمبر 93، آیت نمبر 93، تہٕ بیٛاکھ چھِ آیت نمبر 96۔ سورہ یوسف، یوسف چہِ زٕ آیہِ مبارکہ کَرِ مےٚ تلاوت۔ چونکہ پٔتمِس آیتس کیٛاہ چھُ شانِ نزول، سُہ کتھ قومس متعلق اوس، ٹھیٖک چھا؟ تتھ منٛز کمہِ حوالہٕ چھُ اللہ تعالیٰ ذِکر، تہِ آسہِ تۄہہِ انشاءاللہ یاد، ہا؟ یعنی یُس شموئیل علیہ السلام سُنٛد قوم اوس، بنی اسرائیل قوم، ییٚلہِ تِمن دِل گٔے بے سکوٗن، رۄبن کوٚرُکھ حُکُم أمِس پیغمبر سٕنٛدِ ذٔریعہٕ، دوٚپُس، تیٚلہِ روٗزِو تُہۍ تیار، تیٚلہِ اگر تۄہہِ دِل چھُو بے قرار گٔمٕتۍ، یا دۄہنی خٲطرٕ پاوٕ یاد، اگر تۄہہِ دِل چھُو بے قرار گٔمٕتۍ، تیٚلہِ پیٲرِو، تیٚلہِ سوزٕ بہٕ صندوٗق آسمان کہِ طرفہٕ، یتھ منٛز تِم چیٖز آسن، یِم رۄب سٕنٛدیو ٹاٹھیو نبیو آسن استعمال۔ ییٚلہِ تُہۍ تِمن ہٕنٛز کٔرِو زیارت، تہٕ تۄہہِ میلہِ بے قرار دِلن قرار۔ ٹھیٖک چھا؟ وۄنۍ یۄس مےٚ آیت نمبر 93 تہٕ 96 کٔر مےٚ تلاوت، کمِچ؟ سورہ یوسفٕچ۔ سورہ یوسف آسہِ تۄہہِ لگ بگ ساروی پوٚرمُت۔ تہٕ مےٚ پوٚر یہِ سورہ یوسف پٔتمہِ لٹہِ، اوس مےٚ یہِ مسلسل یہِ سورہ یوسف چلان، اوس نا یہِ چلان، تۄہہِ آسہِ بوٗزمُت تتھ منٛز۔ تہٕ سورہ یوسف آسہِ تۄہہِ بوٗزمُت، سُہ چھُنہٕ یاد تۄہہِ پاوُن وۄنۍ سر، تیٚلہِ لگہِ مےٚ ٹایم تتھ زیادٕ۔ سُہ آسہِ تۄہہِ پتہ کہِ ییٚلہِ یوسف علیہ السلام وربایو کیٛاہ معاملہٕ کوٚر تٔمِس سۭتۍ۔ چھُنہ تۄہہِ معلوٗم سورُے؟ بوٗزمُت چھُنہ تۄہہِ ساروٕے؟ اَمہِ پتہٕ ییٚلہِ تِم مصر وٲتۍ، کیٛاہ وٲتۍ؟ ییٚلہِ عزیٖز مصر، یُس وقتُک بادشاہ اوس، تُہنٛدِ جایہِ ییٚلہِ وۄنۍ کھوٚت کُس؟ بنیو نا وقتہ کہِ مصرُک بادشاہ بنیو نا؟ تہٕ وۄنۍ ووٚتھ قحط کتہِ؟ سٲرسٕے مصرس، تہٕ یہِ ووت ہُتہِ۔ ییٚتیُک کُس اوس؟ سیدنا یوسف علیٰ نبینا علیہ الصلوۃ۔ تتھ کیٛاہ اوس ونان تتھ شہرس؟ کنعان۔ کنعانس اندر تہِ ووت قحط۔ وۄنۍ آیہِ کنعانٕکۍ لُکھ، اتھ منٛز ٲسۍ أہنٛدۍ وربٲدۍ۔ ٲسۍ نا؟ یاد چھا؟ اتھ منٛز ٲسۍ تٔمۍ سٕنٛدۍ وربٲدۍ۔ یِم کیٛاہ کرنہِ آیہِ یوٚت؟ غلہٕ نِنہِ۔ یِم آیہِ غلہٕ حٲصِل کرنہِ۔ کیٛازِ قحط چھُ ووتمُت، یِمو چھُ 7 ؤرین، ییٚلہِ نا سُہ خواب آیو وٕچھنہٕ، 7 ؤرین چھُ یِمو جمع کوٚرمُت۔ تہٕ وۄنۍ چھُ یہِ 7 ؤرین ہُنٛد تِمن 7 ؤرین پٮ۪ٹھ خرٕچ کرُن، یِم کتھ 7 ؤری چھِ۔ یِمن چھُ معلوم، اَتہِ چھُ عزیز مصر، مگر اَتہِ کُس چھُ وقتُک بادشاہ اَمہِ ساتہٕ؟ یوسف علیہ السلام۔ یوسف علیہ السلام۔ علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ یِم اوٚتن آے، أمۍ پہچٲنۍ یِم۔ أمۍ پہچٲنۍ پنٕنۍ وٲرۍ بٲے، مگر تِمو ہیوٚک نہٕ یہِ پہچٲنِتھ کِہیٖنۍ۔ تَتھ چھِ واریاہ وجوہات، تہٕ بہرحال اوکُن گژھِ نہٕ بہٕ وٕنکیٚس کینٛہہ۔ تہٕ ییٚلہِ وۄنۍ ووٚننکھ بیٛاکھ، بیٚیہِ چھُوا کانٛہہ گرس منٛز؟ اہن حظ، مول چھُ، سُہ چھُ، تٔمِس چھُ ظٲہری چشمن چھُ یعقوب علیہ السلامس گاش گوٚمُت، ظٲہری چشمن۔ ورنہ چھُ أکِس نبیَس آسان بٲطنی چشمہٕ، أکِس چھِ بٲطنی چشمہٕ، مگر أکِس نبیَس تہٕ ؤلیَس چھِ آسان بٲطنی چشمہٕ تہِ بیدار۔ چھُنہ آسان؟ یُس رۄب سُنٛد ٹوٹھ آسہِ، أمِس چھَنہٕ بٲطنی چشمہٕ تہِ شٔنگِتھ آسان، تِم تہِ چھِ بیدارٕے آسان۔ خبر سانٮ۪ن چشمن ہُنٛد کیٛاہ حال آسہِ، تہِ چھُ رۄبٕے زانان۔ تہٕ مگر یِم ؤلی تہٕ نبی آسان، یِم ٹٲٹھۍ چھِ رۄب سٕنٛدۍ آسان، مومِن چھِ آسان، یِمن چھَنہٕ دِلچہِ چشمہٕ تہِ شٔنگِتھ آسان، یِم چھِ بیدار آسان۔ تہٕ تِمن چشمن اوس آلریڈی گاش، مگر ظٲہری طور اوس نہٕ ظٲہری چشمن اَمہِ ساتہٕ بصارت کِہیٖنۍ۔ تہٕ بہرحال، یِمو ییٚلہِ عرض کوٚر، ہتہٕ حظ تٔمِس گوٚو، نعوذ باللہ من ذالک، تٔمِس گوٚو ظٲہری چشمن حظ چھُنہٕ گاشٕے وٕنکٮ۪ن تٔمِس، سُہ حظ چھُ ودان، تٔمِس یوسف علیہ السلام چھُنہٕ جُدٲیی اندر۔ یِم کٔمِس چھِ وَنان؟ أمِس چھُ یوسف علیہ السلام۔ دوٚپنَس، نہ، تیُتھ کال دِمہٕ نہٕ بہٕ تۄہہِ غلہٕ کینٛہہ، دوٚیمہِ پھِرِ، یوٚت کال نہٕ تۄہہِ سُہ بوے تہِ أنۍوُن، یُس تٔمۍ روٚٹمُت چھُ۔ کُس؟ بُنیامین۔ تہٕ بہٕ وٕچھِ، تُہۍ چھِوا پوٚز وَنان، ٹھیٖک چھا؟ ییٚلہِ یِمو سُہ اوٚن اور أمۍ کوٚر بہانہٕ، أمۍ تھوٚو سُہ پانَس نِش۔ اَکھ بہانہٕ آو کرنہٕ۔ مگر ییٚلہِ وۄنۍ ٲخٕر کار یِمو ودن وان لوگ، ییٚلہِ یہِ مٲلِس نِش گٔے، دوٚپَس، تَس، تٔمۍ حظ بادشاہَن حظ روٚٹ سُہ بوے، تٔمۍ حظ کٔر نعوذ باللہ من ذالک، تٔمۍ حظ کٔر ژوٗر، ژوٗر ما آسَن کٔرمٕژ؟ دوٚپنَس، تا مےٚ حظ چھِ مُشُک یِوان۔ میون بُنیامین تہِ حظ چھُ صحیح سلامت، میون یوسف تہِ چھُ صحیح سلامت۔ یہِ کٔمۍ ووٚن؟ یعقوب علیہ السلامن کَتہِ؟ کنعانَس منٛز۔ ییٚلہِ واپس آے یِم وۄنۍ، دوٚپُکھ، أسۍ حظ گٔے وۄنۍ لاچار، اَسہِ نہ حظ اوس کِہیٖنۍ وۄنۍ۔ وۄنۍ حظ چھِ یِم کینٛہہ سامان، پھُٹمُت سامان، وۄنۍ دِیِو أتھۍ بدل تُہۍ غلہٕ۔ کِہیٖنۍ نہ حظ روٗد نہٕ۔ مگر یہِ بوزُن کوٚر نہٕ یوسف علیہ السلامن برداش۔ أمۍ تُل پننہِ چہرے مبارکہِ پٮ۪ٹھ نقاب تھوٚد، یِمو پہچون، دوٚپنس، صاحب، یِم چھِ یوسف علیہ السلام۔ وۄنۍ درٛاو یوسف علیہ السلام ملاقات کرنہِ کٔمِس سۭتۍ؟ پننِس مٲلِس بابہٕ صٲبس سۭتۍ، یعقوب علیٰ نبینا علیہ الصلوۃ۔ قرآن فرمان، ییٚلہِ درٛاے، وُنہِ چھُ اَڑوَتی، کیٛاہ چھُ؟ وننہٕ کیٛاہ اوس آمُت؟ قرآن کیٛاہ اَمہِ برٛونٛہہ فرماوان؟ أمِس اوس ظٲہری چشمن گاش، کٔمِس؟ یعقوب علیہ السلامس۔ ودان ودان اوسمُت ظٲہری چشمن گاش گوٚمُت۔ فرماوان، ییٚلہِ نزدیٖک وٲتۍ یَتھ کنعانس، یوسف علیہ السلامن ووٚن پننِس أکِس ساتھیَس، دوٚپنس، ژٕ گژھ برٛونٛہہ، ژٕ گژھ برٛونٛہہ، اذهبوا بقميصه هذا فألقوه على وجه أبي يأت بصيرا۔ فرمونس، ژٕ گژھ، یہِ میٲنۍ قمیٖض نہِ۔ قرآن فرماوان، ییٚمۍ قرآن مےٚ توحیٖد ہیٚچھنٲو، ییٚمۍ قرآنن ہیٚچھنٲو توحیٖد کیٛاہ گوٚو تہٕ شرک کیٛاہ گوٚو، ییٚمۍ فرق دِژ اَسہِ کٔرِتھ شرکس تہٕ توحیٖدس درمیان، کٔمۍ دِژ اَسہِ فرق کٔرِتھ؟ قرآنن۔ ورنہ اوس نہٕ قومس پتہٕے شرک کیٛاہ گوٚو، توحیٖد کیٛاہ گٔے۔ مگر یِہوٚے قرآن، ییٚمۍ قرآنن ووٚن، حُبلس نِش مہٕ گٔژھِو، لاتس نِش مہٕ گٔژھِو، مناتس نِش مہٕ گٔژھِو، عُزاہس نِش مہٕ گٔژھِو۔ ییٚمۍ قرآنن کوٚر بیان، ییٚمۍ رۄبن بیان کوٚر، اَمہِ کعبہٕ منٛز کٔڑِو 360 تِم کَنہِ نٮ۪بر، یِم کٲفرو چھےٚ تھایمٕژ۔ ییٚمۍ رۄبن یہِ کوٚر بیان، یِہوٚے رۄب چھُ کران قرآنس منٛز بیان۔ گوٚو، وۄنۍ چھا خۄدایس ہیوٚر کانٛہہ توحیٖد ونن وول؟ وۄنۍ چھا قرآنس ہِش کانٛہہ کِتابا یۄس اَسہِ توحیٖد ہیٚچھنایہِ؟ قرآنٕے چھُ اَسہِ ہیٚچھناوان توحیٖد، مگر ییٚتٮ۪ن قرآنن توحیٖد کٔر بیان، ییٚتٮ۪ن قرآنن ہُمن کٲفرن ہُنٛد، تِمن بُتن ہُنٛد، تِم کٲفرن ہُنٛد بیولٕے کوٚرُن ختم، وارٕے تھوٚونکھ نہٕ ختم کھڑا گژھنس بیٚیہِ۔ تِم شرکی عقاید تمام کٔرۍ ختم۔ تٔمی قرآنن دیُت اَسہِ عقیٖدٕ، دوٚپُن، یاد ہا تھٲیزیو، ہُمِس کٲفرٕ سُنٛد سُہ لباس تہٕ یوسف علیہ السلام سُنٛد لباس نہ چھُنہٕ برابر۔ اگر تِم لوٗکھ ہُمن بدل چیٖزن منٛز برکت چھِ یژھان ژھانڈٕنۍ، مگر تِمن منٛز چھنہٕ برکت۔ برکت اگر چھےٚ، تیٚلہِ چھِ یتھ منٛز۔ یوسف علیہ السلامن تُج قمیٖض، دِنہٕ وول چھُ نبی۔ یوسف علیہ السلام کیٛاہ چھُ؟ نبی تہِ چھُ سۄ ذات یۄس شرک نِشن پتھ رکن واجٮ۪ن ذات چھِ۔ یُس نبی سُنٛد چھُ ذات، یُس نبی صلی اللہ علیہ وسلم یا یُس نبی علیہ السلام، باقی انبیاء کرام، تمام نبین ہُنٛد چھُ یہِ کمال کہِ یِم چھِ پننِس قومس آمٕتۍ، توحیٖدٕچ دعوت دِنہٕ تہٕ شرک نِش پتھ رٹنہِ۔ مگر یِہوٚے یوسف علیٰ نبینا علیہ الصلوۃ والسلام چھُ فرماوان پننِس ساتھیَس، ژٕ گژھ میٲنِس مٲلِس نِش، بہٕ یِمے پتھ پہمتھ، ژٕ گژھ، ژٕ ترٛاو تُہنٛزن چشمن پٮ۪ٹھ میون یہِ قمیٖض، تٔمِس یی چشمن گاش۔ سبحان اللہ۔ اگر شرک ہوتا، اگر قمیٖض نِش برکت حٲصِل کرٕنۍ شرک چھےٚ، کیٛاہ یوسف علیہ السلام ہیٚکہِ ہا نہ دعا کٔرِتھ؟ تُہُنٛد دعا گژھِ ہے نہ قبوٗلٕے؟ ژٕ چھُکھ آز آمُت توحیٖد اَسہِ وَننہِ، توحیٖد کیا ہے؟ اَسہِ چھِ پتہ توحیٖد کیٛاہ چھُ، اَسہِ چھُنہٕ وَننٕچ ضروٗرت کینٛہہ۔ ہمیں قرآن نے سکھایا توحید ہے کیا۔ یُس نبی ییٚمِس کمال چھُ، نبی سُنٛد دعا چھُنہٕ رۄب کران رد۔ چون تہٕ میون ہیٚکہِ رد گٔژھِتھ، کیٛازِ أسۍ چھِ بدعمل، أسۍ چھِ بد اخلاق۔ سٲنِس دُعاہَس منٛز آسہِ نہٕ سُہ خلوٗص کینٛہہ یُس أکِس نبی سٕنٛدِس دُعاہَس منٛز خلوٗص آسہِ۔ سٲنِس نیتَس منٛز ہیٚکہِ بِگاڑ یِتھ، مگر نبی چھُ آسان معصوم عن الخطا، ہر کُنہِ خطا نِش محفوٗظ۔ اگر یہِ دُعا کرِ، أمِس ہیٚکہِ نہ گاش یِتھ؟ مگر دوٚپنَس، نہ، آز چھِ مےٚ نٔو خبر دِنۍ قومَس۔ خبر قوم ما دَپٮ۪س، یہِ دُعا سۭتۍ یوت چھُ تقدیٖر بدلان۔ نہ، تقدیٖر چھُ بدلان اگر کٲنٛسہِ نبیَن یا ؤلِیَن کانٛہہ چیٖز آسہِ استعمال کوٚرمُت۔ اگر یہِ چیٖز بٮ۪مارَس سۭتۍ لاگو، أمِس تہِ بدلہِ تقدیٖر۔ فرماوان، اذهبوا بقميصي هذا فألقوه على وجه أبي يأت بصيرا۔ یہِ ترٛاو تہٕ تُہنٛزن چشمن پٮ۪ٹھ، تٔمِس یی چشمن گاش۔ فرماوان، برونٛہہ کُن فرماوان، فلما، پس ییٚلہِ گوٚو، أن جاء البشير، بشیر چھِ ونان خبر دِنہٕ وٲلِس، چھُنا؟ بشیر گوٚو خبر دِنہٕ وول۔ فرماوان، یہِ خبر خوشخبری دِنہٕ وول ییٚلہِ تٔمِس نِش ووت، کٔمِس؟ یعقوب علیہ السلامس نِش، ألقاه على وجهه فارتد بصيرا۔ فرماوان، ییٚلہِ سُہ خوشخبری نِنہٕ وول، ییٚلہِ سُہ شخص یُس کھڑا کوٚر یوسف علیہ السلامن، ییٚمِس حوالہٕ کٔرٕن پنٕنۍ قمیٖض مبارک، ییٚمِس حوالہٕ کوٚرُن پنُن قمیٖض مبارک، یِہوٚے قمیٖض مبارک ییٚلہِ یوسف علیہ السلام سٕنٛدۍ تٔمۍ خوشخبری نِنہٕ وٲلۍ توٚتن واتنوو یعقوب علیہ السلامس نِش، فرماوان، ییٚلہِ چشمن پٮ۪ٹھ ترٛوونس، ییٚلہِ چشمن پٮ۪ٹھ یہِ قمیٖض ترٛٲونس، فارتد بصيرا، پس آو تٔمِس چشمن گاش۔ ژٕ اگر کٲنٛسہِ بُزرگس اتھٕ واس کرکھ، سلام کرکھ، مصافحہ کرکھ، امہِ پتہٕ کرکھ چوٗمکھ، امہِ پتہٕ لاگکھ چشمن، دپنے ژےٚ کوٚرُتھ شرک۔ دپنے ژےٚ کوٚرُتھ۔ ییٚتہِ چھُ یوسف علیہ السلام پنٕنۍ قمیٖض مبارک تُلان، ترٛاوان مٲلۍ سٕنٛزن چشمن پٮ۪ٹھ۔ توبرُک دِنہٕ وول کُس چھُ؟ توبرُک دِنہٕ وول چھُ اکھ نبی یوسف علیہ السلام۔ استعمال کرن وول کُس؟ سُہ تہِ کیٛاہ چھُ؟ سُہ تہِ چھُنا نبی؟ دِنہٕ وول تہِ نبی، استعمال کرن وول تہِ نبی۔ اگر شرک آسہِ ہا، تیٚلہِ کیٛاہ خیال چھُ ژےٚ یوسف علیہ السلامس مُتعلق تہٕ بیٚیہِ یعقوب علیہ السلام؟ تیٚلہِ چھا تِم تہِ نعوذ باللہ من ذالک؟ تیٚلہِ چھا یہِ فتوا تِمن تہِ؟ تیٚلہِ چھا تِمن تہِ یہِ فتوا؟ مےٚ ووٚن میانیو عزیزو، اَسہِ نا پوٚرُے نہٕ۔ اہل سنت والجماعت چھِ اَکہِ اَکہِ عملہِ ہٕنٛز دٔلیٖل چھُ قرآن و سنتس اندر، مگر اَسہِ پوٚرُے نہٕ۔ اَسہِ آو وَننہٕ یہِ چھُ بدعت، یہِ چھُ گمرٲہی۔ اور یورٕ ییٚمِس وَننہٕ آو، أمِس تہِ چھُنہٕ پننٮ۪ن پرمانن ہٕنٛز پتہ۔ أمۍ تہِ کوٚر ژھۄپہٕ کٔرِتھ ایٚکسیپٹ، آو سُہ پوٚزُے شاید وَنان۔ یہِ قرآن پران، یہِ تہِ قرآن، یہِ چھُنا قرآن، یہِ کیٛاہ چھُ؟ میانیو عزیزو، زٕہٕنۍ کُنی زمانس اندر اوس نہٕ یِمن چیٖزن پٮ۪ٹھ اختلاف۔ اور أسۍ تہِ چھِ تٔتھۍ چیٖزس تھپھ کٔرِتھ، یتھ چیٖزس وقتہٕ کیو صلحاو عارفینو یتھ مِشنس آبیٲری کٔر، أسۍ تہِ تٔتھۍ مِشنس سۭتۍ۔ لہذا دٔلیٖل نہ چھنہٕ اَسہِ دِنۍ، أسۍ چھِنہ آلریڈی أتھۍ پٮ۪ٹھ، أسۍ آے نا ؤری وادو پٮ۪ٹھ یی کران۔ وۄنۍ یُس آز نوٚو درٛاو، دٔلیٖل چھِ تٔمسٕے اَسہِ دِنۍ، اَسہِ چھَنہٕ دٔلیٖل۔ یہِ چھُ اصوٗل۔ مثلاً، بہٕ آوُس یَتھ گامَس اندر نوٚو، تۄہہِ کوٗتاہ کال گوٚو ییٚتہِ بسان؟ مثال حظ، مثال وَنہٕ بہٕ، تۄہہِ کوٗتاہ کال گوٚو بسان؟ مےٚ کوٗتاہ کال گوٚو یوٚت یِوان؟ زیادٕ ٹایم گوٚو مےٚ یوٚت یِوان کِنہٕ زیادٕ ٹایم گوٚو تۄہہِ ییٚتہِ بسان؟ گوٚو نا؟ وۄنۍ اگر تۄہہِ منٛز کانٛہہ عمل چھُ ییٚتہِ، تُہۍ چھِو کانٛہہ کٲم کران، یہِ چھُ اَمہِ برونٛہہ میانہِ یِنہٕ، مےٚ چھُ تۄہہِ وَنُن، اگر یہِ غلط آسہِ، بہٕ وَنہٕ تۄہہِ، یہِ چھُ غلط۔ مگر مےٚ چھِ دٔلیٖل دِنۍ گۄڈٕ، یہِ غلط کِتھ پٲٹھۍ چھُ۔ ٹھیٖک چھا؟ کیٛاہ تُہۍ چھِو آلریڈی یہِ کٲم کران؟ تۄہہِ چھو میٲنۍ کتھ فکرِ تران؟ تۄہہِ چھو کانٛہہ کٲم، چھو تۄہہِ ییٚتہِ آلریڈی، تۄہہِ چھو رسم ییٚتہِ بنیومُت، کانٛہہ کٲم، کانٛہہ کٲم چھِ تۄہہِ رسم ییٚتہِ۔ مگر مےٚ چھَنہٕ وُنہِ اَمِچ پتہ، بہٕ آوُس، مےٚ گٔے 4 ؤری یِوان، مےٚ وُچھ 4 ؤریو پٮ۪ٹھ، مگر چھُو تۄہہِ کران یہِ برونٛٹھٕے۔ وۄنۍ اگر مےٚ یہِ وُچھ، مےٚ اگر باسان چھِ یہِ بُرٲیی، مےٚ چھُ یہِ قرآن و حدیث سۭتۍ ثٲبِت دیُن کٔرِتھ، یہِ چھُ بُرٲیی۔ اگر نہٕ مےٚ نِش دٔلیٖل، بہٕ کِتھ پٲٹھۍ منٛگو تۄہے دٔلیٖل، تُہۍ ؤنۍتو یہِ کَتہِ چھُ؟ بہٕ کِتھ پٲٹھۍ؟ یہِ چھُنہٕ اصوٗلٕے۔ اصوٗل چھُ یہِ، یَتھ قومَس منٛز کانٛہہ بُرٲیی آسہِ، وۄنۍ یُس یِمَن ہیٚچھناونہٕ یِیہِ، أمِس چھُ دٔلیٖل دِنۍ قرآن و سُنتہٕ حِسابہٕ۔ بہٕ حظ دِمو تۄہہِ ثٲبِت کٔرِتھ، یہِ کیٛازِ چھُکھ بُرٲیی۔ تَتھ یہِ وٕچھِ ژےٚ أسۍ دِوان دٔلیٖل، مگر یہِ چھُنہٕ اصوٗلٕے۔ أسۍ اگر مت ترٛٲیتو باقٕے ؤری تُہۍ أتی، کم از کم أسۍ آے نا یَنہٕ پٮ۪ٹھ ییٚتہِ اِسلامٕچ بُنیاد پیٚیہِ کٔشیٖرِ اندر، تَنہٕ پٮ۪ٹھ آے نا أسۍ یِمَے ختمات پَران، تَنہٕ پٮ۪ٹھ آے نا تبرُکاتَن نِش أسۍ برکت حٲصِل کران۔ ہُہ دور ترٛاوو حالَس أتی، أسۍ کرو پننہِ ییٚمہِ کٔشیٖرِ ہٕنٛز کَتھ۔ مگر اگر 100 ؤری برونٛہہ ما کانٛہہ نفر درٛاو، دوٚپُن، نہ، مےٚ آو وۄنۍ دیٖن سمجھ، یِہوٚے دیٖن دٔلیٖل۔ ہُم پٔتِم ؤری چھُ تۄہہِ ضایع گوٚمُت، یِہوٚے دیٖن دٔلیٖل۔ تَتھ تہِ وٕچھ ژےٚ أسی دِوان قرآن و سُنتہٕ سۭتۍ دٔلیٖل۔ بیٚیہِ چھُکھ ژٕ شرکُک فتوا لگان، بیٚیہِ چھُکھ شرک۔ ژےٚ کُس دیٖنا چھُے پوٚرمُت یُتھ؟ یُس ژےٚ قرآن نٮ۪بر چھُے، ژےٚ کُس دیٖنا چھُے یُتھ؟ یُس حدیثن تہِ ٹکراوان، یہِ کُس دیٖنا چھُ؟ یہِ چھُنہٕ کٕہٕنۍ تہِ اختلاف، یہِ چھُ بہٕ علمی کَتھ کران، یہِ چھَنہٕ جہالت۔ مےٚ کٔر قرآن چہِ زٕ آیتہٕ کَرِ مےٚ وٕنکٮ۪ن یَتھ خۄطبَس اندر تِلاوت، بہٕ چھُس تِمنٕے ہٕنٛز کَتھ کران۔ اگر دِنہٕ وول چھُ، تبرُک دِنہٕ وول چھُ کُس؟ اَتٮ۪ن یَتھ آیتَس منٛز تبرُک دِنہٕ وول چھُ یوسف علیہ السلام اکھ نبی، اور استعمال کرن وول چھُ اکھ نبی۔ کیٛاہ دۄیو نبیو منٛز ہیٚکہِ نہٕ اکھ تہِ ؤنِتھ یہِ چھُ شرک؟ چلو، کٲنٛسے نبیَن ووٚن نہٕ، رۄب تہِ ہیٚکہِ ہا نہٕ ؤنِتھ، یا رسول اللہ، یہِ کٲم حظ کٔرٕنۍ غلط۔ رۄبن کٔر نا رۄبن بیان نَیہِ سرٕ، کَتہِ؟ قرآنس اندر۔ یہِ واقعہ کر چھُ گوٚمُت؟ یوسف علیہ السلام سُنٛد دورس اندر۔ مگر یہِ یوسف علیہ السلام سُنٛد، اتھ تھوٚو نا ناوٕے رۄبن سورہ یوسف، یہِ کوٚرُن نہٕ نَیہِ سرٕ نٲزِل۔ کٔمِس پٮ۪ٹھ؟ بذات جناب محمد۔ اگر اتھ منٛز شرک آسہِ ہے، رۄب دپہِ ہا، سورُے کرٕ بہٕ بیان، مگر یِمن ہٕنٛز کرٕ نہٕ بہٕ ذِکر۔ خبر یُس یہِ پرن وول، سُہ ما گژھِ غلطی ہُنٛد شکار، سُہ ما دپہِ، ییٚلہِ یوسف علیہ السلام سٕنٛز قمیٖض منٛز برکت، نبی صٲبنہِ قمیٖض منٛز چھےٚ نا برکت؟ سُہ ما نِیہِ غلط معنی یتھ؟ رۄب تھایہِ ہا نہٕ یہِ آیتی قرآنس اندر۔ نہ، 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 رۄب سُنٛد چھُ مقصد، میون نبی گژھِ دُنیا منٛز نیرنہٕ پتہٕ تہِ گژھِ نہٕ تٔمۍ سُنٛد کانٛہہ چیٖز یُن ضایع کرنہٕ، سُہ گژھِ یُن محفوٗظ تھاونہٕ، تَمہِ نِش گژھِ یِنۍ برکت حٲصِل۔ صلی اللہ علیہ۔ یا نبی چار کرا۔ بہرحال میانیو عزیزو، پٔتمِس خطبس اندر بوٗز اَسہِ، امہِ سۭتۍ یِم انبیاہن ہٕنٛدۍ استعمال شدہ اشیاء چھِ آسان، استعمال شدہ چیٖز چھِ پتھ کُن نبی ترٛاوان یا ولی ترٛاوان، یہِ چھُ بنان، اگر اَمِچ زیارت اکھ بے سکوٗن نفر کرِ، ییٚمِس دِل آسہِ بے سکوٗن گوٚمُت، تٔمِس میلہِ دِلس قرار۔ یہِ تہِ چھُ قرآنٕے، ٹھیٖک چھا؟ اور ییٚتٮ۪ن چھُ یعقوب علیہ السلامس چشمن گژھان، ظٲہری چشمن گژھان گاش، اور یوسف علیہ السلام چھُ أمِس دوا دِوان، دپان چھُس، رٹ، یہِ قمیٖض ترٛاو، اے خبر نِنہٕ والہِ، یہِ قمیٖض ترٛاو میٲنِس مٲلِس چشمن پٮ۪ٹھ، تٔمِس یی چشمن۔ اور آو تہِ، ٹھیٖک چھا؟ گوٚو، یہِ گوٚو اَسہِ قرآن سۭتۍ ثٲبِت۔ أسۍ ہٮ۪کو، اگر بے سکوٗن آسن دِل گٔمٕتۍ، چاہے کُنہِ تہِ چیٖزن آسن بے سکوٗن کٔرمٕتۍ دِل، سُہ کٔرِن تِمن چیٖزن ہٕنٛز زیارت، یِم رۄب سٕنٛدیو ٹاٹھیو پتھ کُن آسن ترٛٲومٕتۍ۔ اور ییٚتٮ۪ن سپُد اَسہِ ثٲبِت کہِ یُس تہِ کانٛہہ چیٖز کٲنٛسہِ ؤلین آسہِ پتھ کُن ترٛوومُت یا نبیَن آسہِ پتھ کُن ترٛوومُت، اگر بٮ۪مار تہِ آسہِ، سُہ تہِ ہیٚکہِ تٔمِس نِش شفا لٔبِتھ۔ یہِ کَمہِ سۭتۍ گوٚو ثٲبِت اَسہِ؟ قرآن سۭتۍ۔ اور تۄہہِ آسہِ یاد، یُس مےٚ پٔتمِس آیتَس ییٚلہِ شرح کران کران بہٕ گوس، پتہٕ کوٚر مےٚ أکِس صحابی سُنٛد واقعہ بیان، بہٕ چھُس بخاری کتاب الصلاتس اندر چھُ۔ یاد چھا؟ چوٗنٛکہِ تَتھ ہیوٚک نہٕ پتہٕ مےٚ شرح کٔرِتھ کِہیٖنۍ، ٹایم اوس نہٕ کِہیٖنۍ، ترجمہٕ ووٚن مےٚ تَتھ، مگر چوٗنٛکہِ شرح ہیوٚک نہٕ مےٚ کٔرِتھ کِہیٖنۍ۔ یعنی اکھ صحابی چھُ کران تمنا، میانہِ محبوبہٕ، بہٕ حظ چھُس کمزور، مےٚ نہ حظ چھُنہٕ چشمن گاش، کمٕے کمٕے پہم چھُ، یا بیٚیہِ حظ چھُ بیٛاکھ مسلہٕ، روٗد چھُ وسان اَمہِ نالہٕ کِنۍ، ییٚلہِ روٗد وسان چھُ، آب ییٚلہِ وسان چھُ اَمہِ نالہٕ کِنۍ، بہٕ چھُس نہٕ ہٮ۪کان مسجد نبیَس وٲتِتھ۔ بہٕ حظ چھُس پرہا وۄنۍ گرے نٮ۪ماز، کتاب الصلاتس اندر چھُ یہِ حدیث۔ بہٕ حظ پرہا گرے وۄنۍ، مگر چوٗنٛکہِ میانہِ خٲطرٕ یہِ، ژٕ یہِ حظ میون گرٕ اَن حظ تشریٖف یا رسول اللہ، تتٮ۪ن تھاو حظ پنٕنۍ پایہِ ناز، تتٮ۪ن پرہا ژٕ نٮ۪ماز، یتھ جایہِ ژٕ بناوکھ، یۄس جاے ژٕ بناوکھ جایہِ نٮ۪ماز، تٔتھۍ جایہِ حظ پرٕ بہٕ نٮ۪ماز یا رسول اللہ۔ مےٚ کوٚر اَمہِ نِش مُراد، یہِ گٔے برکت۔ نتہٕ ہیٚکہِ یہِ اَمہِ ورٲے تہِ کانٛہہ جاے رٔٹِتھ۔ مگر أمِس اوس تمنا، بہٕ پرہا تٔتھۍ جایہِ، یۄس جایہِ پنُن پایہِ ناز تھایہِ محمد صلی اللہ علیہ وسلم۔ یہِ چھُسا بٕے ونان کِنہٕ ییٚلہِ شرحس کُن گژھو، چوٗنٛکہِ ترجم چھُ ترجمے، مگر ییٚلہِ شرحن کُن گژھو، شرح کٔمۍ سُنٛد پرو أسۍ؟ میانیو عزیٖزو، اگر بہٕ تۄہہِ کٲنٛسہِ حنفی امام سُنٛد شرح دِمہٕ، دٔپِو حنفی چھِ دٔرمٕتۍ۔ چھِنہ عام طور وَنٲنی، حنفی کیٛاہ وَنہِ؟ مگر نہ وَنہٕ بہٕ حنفی سُنٛد، نہ وَنہٕ بہٕ بریلوی سُنٛد شرح، بہٕ اَنہٕ اَتھ شرح تٔمِس امام سُنٛد، یُس شافعی مسلکُک حفاظ چھُ، علامہ ابن حجر العسقلانی الشافعی، یُس شارح بخاری چھُ، ییٚمِس پٮ۪ٹھ تمام متفق چھِ، کٕہٕنۍ تہِ چھُنہٕ اختلاف أمِس سۭتۍ کران۔ اور مسلکن چھُ شافعی۔ ییٚلہِ بخاری شریفس منٛز شرح لیکھان لیکھان گوٚو، حافظ ابن حجر العسقلانی یِہوٚے لیکھان شرحس اندر، کیٛاہ فرماوان؟ فرماوان، وفی الحدیث من الفوائد۔ تُہۍ عربیس منٛز وٕچھِو کیٛاہ چھُ پران، کیٛاہ چھُ لیکھان، وفی الحدیث من الفوائد التماس البرکہ مما لامسہ الصالحون۔ فرماوان، امہِ حدیث تل چھُ واریاہ مسلہٕ نیران، مگر اکھ بوٚڑ بار مسلہٕ چھُ یہِ نیران، یُس چیٖز صالحینس سۭتۍ ٹچ آسہِ گوٚمُت، تَمہِ نِش ہٮ۪کو برکت حٲصِل کٔرِتھ۔ یہِ چھُ امام ابن حجر العسقلانی الشافعی اتھ حدیثس شرح لیکھان۔ تہٕ بہرحال زیادٕ شرح پرٕ نہٕ بہٕ کینٛہہ، برونٛہہ کُن ییٚلہِ وۄنۍ گژھو، فرماوان، حضرت حذیفہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، رأیت رسول اللہ صلی اللہ علیہ وسلم فی قبۃ حمراء من آدم ورأیت بلالا اخذ وضوء رسول اللہ صلی اللہ علیہ وسلم۔ بوٗزِو، ورأیت الناس یبتدرون ذاک الوضوء فمن اصاب منہ شیئا تمسح بہ ومن لم یصب منہ شیئا اخذ من بلال ید الصاحبہ۔ یہِ حدیث چھُ، وٕچھِو کٔژَن جایَن چھُ یہِ حدیث۔ بخاری شریف، صحیح البخاری، کتاب الصلاۃ فی الثیاب، باب الصلاۃ من الثوب الاحمر۔ یہِ چھُ بخاری شریفس اندر کتاب الصلاۃس اندر باب اکھ امام بخاریَن ووٚنمُت۔ أتھۍ تحت چھُ اکھ حدیث انان اور اتھ حدیثس چھُ راوی حضرت حذیفہ رضی اللہ تعالیٰ عنہ۔ فرماوان، حضرت حذیفہ کران بیان، فرماوان، مےٚ ہسا وُچھ مکس تہٕ مدینس درمیان ٲسۍ رسول اللہ صلی اللہ علیہ وسلم أکِس چمڑٕکِس، چمڑو اوس بنٲیِتھ خیمہٕ، چمڑُک اوس بنٲیِتھ خیمہٕ، اکھ چھپرا اکھ اوس بنٲیِتھ چمڑُک، مگر یِہوٚے اوس وۄزُل۔ کیٛاہ اوس؟ أتھۍ چمڑس اندر، اتھ اندر چھِ تشریف تھٲوِتھ جناب محمد صلی اللہ، یہِ چھُ امام بخاری کران بیان، اور بخاری شریفس اندر چھِ کتاب الصلاۃس اندر روایت۔ فرماوان، مےٚ ہسا وُچھ اتھ حجرے مبارکس منٛز ٲسۍ تشریف فرما محمد رسول اللہ۔ تہٕ بہٕ چھُس أتھۍ حجرے مبارکس کُن وُچھان، اتہِ درٛاو حضرت بلال رضی اللہ تعالیٰ۔ فرمایہِ، حضرت بلال درٛاو، أمی اوٚن آب۔ کیٛاہ اوٚنُن؟ أمی کوٚڑ بانس منٛز آب۔ فرماوان، لوگُن بٲگراوُن لُکن۔ فرماوان، یہِ آب کیٛاہ اوس؟ فرماوان، امہِ آبہٕ سۭتۍ اوس وضوٗ کوٚرمُت رسول خدایَن۔ امہِ آبہٕ سۭتۍ اوس کیٛاہ کوٚرمُت؟ وضوٗ کوٚرمُت رسول خدا۔ بہٕ چھُس دعویٰ سان یہِ کتھ تۄہہِ ونان۔ اگر تۄہہِ مُخٲلِف گژھُن چھُ، آز یِیِو۔ وٕچھِو، برکت کمہِ کمہِ چیٖز تل ہٮ۪کو أسۍ حٲصِل کٔرِتھ۔ نبی صٲبو کوٚر آبہٕ سۭتۍ وضوٗ، فرمووُکھ۔ کیٛاہ فرمووُکھ؟ وضوٗ۔ امہِ نِش یہِ آب بچومُت چھُ، حضرت بلال چھُ یِہوٚے آب تُلان، خیمہٕ نٮ۪بر نیران تہٕ لُکن منٛز بٲگراوان۔ فرماوان، صحابی چھِ یہِ آب رٹان اتھن پٮ۪ٹھ۔ کیٛاہ چھِ رٹان؟ مگر وُنہِ گوٚو نہٕ اَسہِ کلیئرٕے، ٲخٕر کوٚرُکھ کیٛاہ اتھ آبس؟ وُنہِ گوٚو نہٕ امہِ حدیث تل کلیئرٕے گوٚو نہٕ اَسہِ، اتھ آبس کوٚرُکھ کیٛاہ؟ مگر ییٚلہِ وۄنۍ برونٛہہ کُن پکو، یِہوٚے حدیث چھُ بخاری شریفس اندر امام بخارین بیٚیِس جایہِ کوٚرمُت بیان۔ کیٛاہ چھُن کوٚرمُت؟ یہِ آب روٗد نا أتی، یعنی آب بٲگراوُن لُکن، دوٚپنکھ، یہِ حظ چھُ نبی صٲبنہِ وضوٗک آب۔ یہِ چھُ نبی صٲبنہِ، یِہوٚے روٚٹ صحابیو پننٮ۪ن اتھن پٮ۪ٹھ۔ بخاری کتاب الصلاتس اندر۔ مگر ییٚلہِ وۄنۍ برونٛہہ کُن پکو، ییٚلہِ وۄنۍ امہِ پتھ گژھو، بخاری شریفس اندر چھُ کتاب الوضو، کتاب الوضو، یتھ منٛز وضوٗ چھُ بیان بخاری شریفس اندر۔ کتاب الوضو، باب استعمال فضل وضوء الناس۔ فرماوان أتھۍ بابس تحت چھُ امام بخاری حدیث انان۔ اتھ منٛز چھُ اتھ حدیثس بیٚیہِ رژھ علاوٕ ہُرٲوِتھ۔ کیٛاہ چھس؟ وَإِذَا تَوَضَّأَ النَّبِيُّ قَعَدُوا يَقْتَتِلُونَ عَلَى وَضُوئِهِ۔ فرماوان ابو حذیفہ کران بیان، فرماوان ییٚلہِ صحابیو بوٗز یہِ چھُ نبی صٲبنہِ وضوٗک آب، تِمو لٲج اکھ أکِس سۭتۍ لڑٲے کرٕنۍ، اکھ دپان بٕے نِمہٕ، بیٛاکھ دپان بٕے نِمہٕ۔ فرماوان ییٚلہِ یہِ گوٚو، مگر اتٮ۪ن تہِ گوٚو نہٕ مسلہٕ کلیئر، آخر کوٚرُکھ کیٛاہ اتھ آبس؟ فرماوان ییٚلہِ برونٛہہ کُن درٛاو، حضرت ابو حذیفہ کران برونٛہہ کُن بیان۔ مسلم شریفس اندر، مسلم شریف، مسلم، کتاب الصحیح، کتاب الصلاۃ، باب سترۃ المصلیٰ، اتھ اندر کران بیان یہِ حدیث وۄنۍ وضاحت سان۔ فرماوان، أتيت النبي بمكة وهو بالأبطحاء، ابطحہ کِس مقامس پٮ۪ٹھ ٲسۍ محمد رسول اللہ، في قبة له حمراء، وۄزلِس أکِس قُبس اندر، وۄزلِس أکِس خیمس اندر، من آدم، قال فخرج بلال من وضوئه فمن نائل والنادي۔ فرماوان ییٚلہِ صحابین منٛز یہِ آب آو بٲگراونہٕ، ییٚلہِ صحابین منٛز یہِ آب آو بٲگراونہٕ، یہِ اوس نبی صٲبنہِ وضوٗ مُبارکُک آب۔ فرماوان صحابیو تُل یہِ آب، اَڑیو تُل یہِ آب، اَڑیو تُل یہِ آب تہٕ چھوٚکُکھ پانس، اَڑیو تُل یہِ آب تہٕ چیوٚکھ۔ اور فرماوان ییٚلہِ یہِ آب صحابو تُل تہٕ چھوٚکُکھ پننِس پانس، اور اَڑیو کیٛاہ کٔر کٲم؟ اَڑیو تُل یہِ آب تہٕ استعمال کٔمۍ چھُ کوٚرمُت؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ وۄنۍ اَمہِ کِس شرحس کُن گژھو، ییٚلہِ وۄنۍ شرح پروس، مگر میانہِ عزیزو، شرح کُہُنٛد پروس؟ شرح کُہُنٛد وٕچھوس؟ کٔمۍ امامن کیٛاہ لیوٚکھ؟ کٔمۍ سُنٛد کرٕ بہٕ بیان؟ مگر میانہِ عزیزو، امام نووی الشافعی، یہِ چھُ مختصر شرح نوویس اندر، شرح مسلمس اندر، یُس مسلم شریفس شرح گوٚو، یہِ چھُ کرن وول شافعی مسلکُک حفاظ۔ کرن وول چھُ، ہُتہِ تہِ اوس بخاری شریفس شرح کرن وول شافعی مسلکُے محدث، اور ییٚتہِ تہِ چھُ مسلم شریفس منٛز شرح کرن وول۔ یہِ کُس چھُ؟ امام نووی، امام نووی علیہ رحمہ، یُس شافعی مسلکُک حفاظ چھُ، اور ییٚمۍ سُنٛد شرح زیادٕ پہمتھ سٲنۍ اہل حدیث بٲے تہِ پران چھِ، تِمن نِش چھُ یِہوٚے شرح، یِہوٚے شرح چھِ تِم تہِ پران۔ اور بہٕ چھُس تِمن یہِ کتھ آز دعویٰ سان ونان، اور تۄہہِ چھُسو ونان، وۄنۍ ونہٕ بہٕ تۄہہِ أمۍ کیٛاہ کیٛاہ ووٚن اتھ حدیثس تحت، کیٛاہ کیٛاہ کوٚرُن بیان۔ مگر ییٚلہِ بہٕ ونہٕ نا، جوش گژھِ تمہِ آیہِ یُن، نعرے تکبیر، نعرے رسالت گژھِ تمہِ آیہِ گژھُن، تِکیٛازِ امہِ سۭتۍ گژھِ ساری مسلہٕ حل۔ تمہِ آیہِ گژھِ جوش سان نعرے تکبیر، نعرے رسالت تہٕ اعتقادٕے نعرٕ گژھٕنۍ، باقٕے نہٕ کانٛہہ۔ بس، کیٛازِ أمۍ دیُت اَسہِ مسلہٕ حل کٔرِتھ۔ کیٛاہ ووٚنُن؟ امام نووی فرماوان اتھ حدیثس شرح کران کران، فرماوان، ففیہ تبرک، دپان امہِ حدیث سۭتۍ گوٚو ثٲبت، ففیہ تبرک بآثار الصالحین، امہِ اندرٕ گوٚو ثٲبت، أسۍ ہٮ۪کو یِم تہِ صالحین چھِ، تِہنٛدیو آثارو نِش ہٮ۪کو برکت حٲصِل۔ مگر وُنہِ گوٚو نہٕ کلیئر۔ تیار روٗزِو، وُنہِ گوٚو نہٕ کلیئر۔ مگر کمہِ کمہِ، امام نووی کمہِ کمہِ چیٖز نِش کرو برکت حٲصِل؟ یہِ چھُ یِہُنٛدُے امام، پننہِ گرٕچ کتھ چھےٚ۔ بوٗزِو یہِ کیٛاہ ونان، فرماوان، بآثار صالح واستعمال فضل طہورہم۔ اگر یِم صالحیٖنن آب آسہِ کوٚرمُت استعمال وضوٗک، تمہِ نِش تہِ ہٮ۪کو برکت حٲصِل کٔرِتھ۔ طہورہم وطعامہم، اگر کٲنٛسہِ صالحیٖنن کانٛہہ چیٖز کھیوٚمُت آسہِ، پتھ کُن آسن ترٛوومُت، ترٛیش آسن چٔمٕژ، گِلاسس منٛز أڑ آسہِ پتھ کُن، تمہِ نِش تہِ ہٮ۪کو برکت حٲصِل کٔرِتھ۔ ٲخری کتھ، امہِ پتہٕ گژھِ تیار روزُن نعرِ تکبیر دِنہٕ خٲطرٕ۔ ٲخری کتھ، ولباسہم، اگر لباس آسن پتھ کُن ترٛوومُت، تمہِ نِش تہِ ہٮ۪کو برکت حٲصِل۔ نعرہ رسالت! نعرہ رسالت! نعرہ رسالت! تمہِ نِش تہِ ہٮ۪کو برکت حٲصِل۔ یہِ کُس فرماوان؟ شافعی مسلکُک امام۔ میانہِ عزیز، مےٚ کیٛاہ غلط کوٚر؟ یا اَسہِ بوٗز اصغر صٲبن چھُ قمیٖض مُبارک پتھ کُن ترٛٲومٕژ، اَسہِ آو وننہٕ مُشرِک۔ غلط کوٚر۔ یا اَسہِ بوٗز یُتُے، آز چھُ خانیارس اندر عرس مبارک، آز یی اتہِ ہاونہٕ سُہ چیٖز، سُہ تبرُک یُس استعمال چھُ کوٚرمُت دستگیر صٲبن۔ أسۍ اگر اَمِچ زیارت کرو، اَسہِ آو وننہٕ مُشرِک، ہُتہِ آو وننہٕ بنی اسرائیل قومس، اگر اَمِچ کرکھ زیارت، ژےٚ مِلے سکوٗن دِلس، سکوٗن۔ فرق کۭژاہ چھس؟ آز چھُکھ ژٕ ونان یہِ کہِ یہِ کوٚر نہٕ عربہٕ کیو مُشرِکو تہِ، یہِ تُہۍ چھِو کران۔ کیٛاہ؟ تیٚلہِ چھا یوسف علیہ السلام تہِ اتھ رزِ منٛز یِوان؟ تیٚلہِ چھا صحابی تہِ اتھ منٛز یِوان؟ صحابیو وُچھ نبی صٲبن کوٚر وضوٗ، اتہِ بچو آب، امہِ نِش کوٚرُکھ تبرُک حٲصِل، امہِ نِش کٔرٕکھ برکت حٲصِل۔ یِمن حدیثن مُتعلق کیٛاہ خیال آ ژےٚ؟ یِمن آیتن مُتعلق کیٛاہ خیال آ ژےٚ؟ یِمن امامن مُتعلق کیٛاہ خیال؟ یِمو امامو امہِ أنٛدرٕ کِہیٖنۍ تہِ چیٖز نیوٗ نہٕ مُراد، دوٚپُکھ صرف چھُ امہِ أنٛدرٕ مُراد، اگر صالحینن کانٛہہ چیٖز پتھ کُن آسہِ ترٛوومُت، امہِ نِش ہٮ۪کو برکت حٲصِل۔ ژٕ چھُکھ بِلکُل اپوزِٹ اَسہِ گژھان۔ ژٕ یِمن چیٖزن وَنان چھُکھ، یِم چھِ شرک، یِم چھِ ژےٚ دوٗر کران خۄدایَس نِش۔ مگر قرآن تہٕ حدیث چہِ روشنی اندر یِمے چیٖز چھِ ژےٚ نزدیٖک نِوان کٔمِس؟ خۄدایَس۔ اَتھے سٲرٕے فرق چھِ۔ بہٕ چھُس نہٕ پَنٕنۍ کٕہٕنۍ کَتھ وَنان۔ قرآن و سنت کہِ حوالہٕ چھِ أسۍ کَتھ کران۔ بہرحال میانیو عزیزو، مسلم شریفس اندر حضرت انس ابن مالک کرن بیان رضی اللہ تعالیٰ، نہ بلند آواز منٛز، رضی اللہ تعالیٰ۔ فرمان، كان رسول الله صلى الله عليه وسلم إذا صلى الغداة جاء خدام المدينة بآنيتهم فيها الماء فما يؤتى بإناء إلا غمس يده فيها، فربما جاءوا في الغداة باردة فيغمس يده فيها۔ یہِ حدیث چھُ مسلم شریفس اندر، صحیح مسلم، یاد تھٲیزیو۔ بہٕ چھُس نہٕ صحاح ستہ نٮ۪بر نیرٲنی، بہٕ چھُس نہٕ بخاری تہٕ مسلم نٮ۪بر نیرٲنی۔ بوٗزِو، یِم حدیث کتہِ چھِ؟ کٲنٛسہِ یی نہٕ اتھِ تہٕ تتھ کیٛاہ کرو أسۍ؟ مسلم کتاب الفضائلس اندر، مسلم کتاب الفضائلس اندر، باب قرب النبی۔ امام مسلمن تہِ کیٛاہ بابا گوٚنڈمُت اتھ؟ أمۍ تہِ کیٛاہ ناوا تھوٚومُت اتھ؟ کیٛاہ تھوٚونس ناو؟ باب قرب النبی من الناس وتبركهم به۔ نبی صٲبُن قرب حٲصِل کرُن تہٕ نبی صٲبُن نِش برکت حٲصِل، یہِ کٔمۍ تھوٚومُت ناو؟ گوٚو امام مسلمس چھُ عقیٖدٕ اوسمُت، برکت ہٮ۪کو نبی صٲبُن نِش حٲصِل۔ اللہ۔ دپان نبی صٲبس نزدیٖک گژھُن، نبی صٲبُن قرب حٲصِل کرُن تہٕ نبی صٲبس نِش برکت حٲصِل، یہِ چھُ بابس ناو۔ مگر یہِ چھُ أمِس عقیٖدے یوت کِنہٕ اتھ چھُ حدیث تہِ؟ بوٗزِو حدیث کیٛاہ چھُ فرماوان۔ حضرت انس ابن مالک کران بیان، فرماوان، ییٚلہِ تہِ صُبحٲے فجر نماز ٲسۍ ادا کران جناب محمد رسول اللہ، فرماوان، یِم خدامِ مدینہ ٲسۍ، مدیٖنٕکۍ خدمت گار ٲسۍ، امہِ منٛز مسجد نبی خدمت گار ٲسۍ، یِم ٲسۍ آسان پیاران، یِم ٲسۍ آسان گرِ آمٕتۍ تریشہِ پیالہٕ ہٮ۪تھ۔ کیٛاہ ٲسۍ آسان آمٕتۍ؟ یا شرک ونن والہِ، خیال تہِ چھُے نا گژھان، بہٕ کٔمِس وَنہٕ شرک، بہٕ کٔمِس وَنہٕ مُشرک؟ مےٚ لگہِ ہے شرکُک پتہ، یہِ اوس سہلٕے، مگر اتھ منٛز چھُ ابوبکر صدیق تہِ یِوان تیٚلہِ، اتھ منٛز چھُ فاروق اعظم تہِ یِوان، اتھ منٛز عثمان ذی النورین یِوان، اتھ منٛز چھُ جلیل القدر صحابہ یِوان۔ تِمن مُتعلق کیٛاہ خیالا چھُے ژےٚ؟ خبر ژٕ ما چھُکھ سُے؟ ژٕ ما وَنکھ ٲخرس پٮ۪ٹھ تِم تہِ ٲسۍ نعوذ باللہ مُشرکٕے تہٕ تُہۍ تہِ چھِو مُشرکٕے؟ ژٕ ما چھُکھ سُے؟ ژٕ چھُکھ نہٕ پنُن بُتھُے ہیٚچھناوان اصلی۔ ژٕ ما چھُکھ سُے تیٚلہِ؟ کیٛازِ اتھ منٛز چھُ قرونِ اولٕکۍ صحابہ تہِ پھسان۔ یہِ چھُ تِمن ہٕنٛز عمل۔ ژٕ چھُکھ شمسو ٹھیٖک، ژٕ کمہِ زمانُک چھُکھ؟ ژٕ کتھ زمانس منٛز روٗزِتھ کمہِ زمانٕچ کتھ چھُکھ کران؟ فرمان صحابہ ٲسۍ آسان آمٕتۍ تریشہِ پیالہٕ ہٮ۪تھ، یُتھُے نبی رحمت صلی اللہ علیہ وسلم سلام ٲسۍ پھِران، سٲری ٲسۍ پنُن پنُن تریشہِ پیالہٕ نِوان رسول کریٖمس نِش۔ رسول کریم صلی اللہ علیہ وسلم ٲسۍ اتھ منٛز پنُن دست مبارک تراوان۔ بعضے اوس کُنہِ ساتہٕ سردی ہُنٛد تہِ موسم آسان، مگر نبی صٲب ٲسۍ نہٕ سردی ہُنٛد تہٕ گرمی ہُنٛد موسم وٕچھان۔ سردی ٲسۍتن، گرمی ٲسۍتن، ہر ساتہٕ ٲسۍ یِمن عاشقن ہُنٛد دِل کران خۄش۔ یِہنٛدٮ۪ن یِمن تریشہِ پیالن منٛز ٲسۍ پنُن دستہِ پاک تراوان، یہِ ٲسۍ یِم تبرُک نِوان پننِس عیالس۔ اللہ۔ تَلہ آز وَن، آز کیٛاہ چھُکھ وَنان؟ ژےٚ ووٚتھو تہٕ أتھۍ ناو شرک، ژےٚ تھوٚو تہٕ أتھۍ ناو شرک۔ ژےٚ ووٚنتھا یِمنٕے تبرُک استعمال کرن والٮ۪ن تُہۍ چھِو مُشرِک؟ ہا؟ مےٚ لگہِ ہے شرکُک فتوا، سہل اوس، کٕہٕنۍ پرواے اوس نہٕ۔ مگر اتھ منٛز چھُ، اتھ رزِ منٛز یِوان ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ اتھ منٛز چھُ صحابہ کرام یِوان۔ اور یہِ برکت حٲصِل کرنُک حُکم چھُ دِوان محمد رسول اللہ۔ ژٕ کتھ زمانس منٛز تہٕ کمہِ زمانٕچ کتھ چھُکھ کران؟ اور ییٚلہِ امام مسلمن من نیسر بابٕے ووٚنُس، ہو ہو ہو، ییٚلہِ وۄنۍ بابٕے، دپہاو خبر مےٚ توٚگ نہٕ شاید سمجھُنُے، خبر واسکٮ۪ن یِمن جٲہلن تہِ آیہِ نہٕ سمجھُنُے، اَسہِ آو نہٕ جٲہل وننہٕ۔ ہاں؟ امام مسلم کیٛاہ چھُ؟ تٔمِس مُتعلق کیٛاہ خیال آ ژےٚ؟ تٔمِس مُتعلق کیٛاہ خیال آ؟ اگر بہٕ سمجھٕ اَمہِ اندرٕ چھُ تبرُک مُراد، تۄہہِ لُکھ سمجھو، دپو بہٕ تہِ چھُس جٲہِل، تۄہہِ تہِ آو وننہٕ جٲہِل۔ أسۍ سمجھو نہٕ اصل، مگر ییٚلہِ امام مسلمن دٔڑرٲے أسۍ کوٚٹھۍ، أمۍ دٔڑرٲے سانہِ زنٛگہٕ، دوٚپُن، ہتا جٲہِلا ونان تۄہہِ، غم نہ بٔرۍزیو نہٕ، تِکیٛازِ یہِ ہا چھُ مےٚ تہِ عقیٖدٕ۔ یہِ ہا چھُ، یِہوے عقیٖدہ چھُ مےٚ تہِ، کیٛازِ ییٚمۍ یہِ حدیٖث، مےٚ اوٚن یہِ حدیٖث صحابن نِش، تابعیٖنن نِش، تابعیٖنو اوٚن صحابن نِش۔ ییٚلہِ مےٚ نِش یہِ حدیٖث ووت، ییٚلہِ مےٚ یہِ حدیٖث سمجھ، مےٚ تہِ ہا توٚر فِکرِ نبی سۭتۍ۔ اَمہِ اندرٕ چھُ مُراد، أسۍ ہٮ۪کو نبی صٲبنہِ استعمال شُدہ اشیاء نِش تبرُک حٲصِل۔ اَسہِ تہِ ہا سمجھ یی۔ دَپُس، ژےٚ کَتٮ۪ن لیوٚکھُتھ؟ دوٚپُن، بوٗزِو، مےٚ تھوٚو نا بابَس ناو، باب قرب النبی من الناس و تبرکہم بہ۔ لُکھ نبی صٲبٕنۍ قرب حٲصِل کَرُن تہٕ لُکھ ہٮ۪کنا نبی صٲبَن نِش برکت حٲصِل؟ دوٚپُن، اگر نہٕ مےٚ یہِ عقیٖدٕ آسہِ ہا، بہٕ کَتہِ تھاوٕ ہا بابَس یہِ ناو؟ لہذا مےٚ تہِ حظ چھُ یِہوٚے عقیٖدٕ۔ لہذا واسکیو مُسلمانو، تۄہہِ یی جٲہِل وننہٕ، اَسہِ یی جٲہِل وننہٕ، غم بٔرۍزیو نہٕ، کٕہٕنۍ پرواے چھُنہٕ۔ کیٛازِ؟ أسۍ چھِ تٔتھۍ مسلکس پٮ۪ٹھ، ییٚمہِ مسلکُک بٲنی چھُ محمد رسول اللہ۔ تِکیٛازِ أسۍ چھِ تٔتھۍ حقس پٮ۪ٹھ، یُس حق ہٮ۪تھ آو جناب محمد، اور أتھۍ حقس کٔر آبیٲری ابوبکر صدیق، صحابہ کرامو، أتھۍ حقس کٔر آبیٲری تابعیٖنو، تبع تابعیٖنو، أتھۍ حقس کٔر آبیٲری۔ یِہوٚے حق ہٮ۪تھ آو أسۍ یور حضرت شاہ ہمدان تہِ۔ یِہوٚے آو، یِہوٚے طریٖقہٕ ہٮ۪تھ۔ یہِ آو نہٕ بدل طریٖقہٕ ہٮ۪تھ، یہِ تہِ آو یِہوٚے طریٖقہٕ ہٮ۪تھ۔ دوٚپُن، بہٕ تہِ آسو اَمہِ کُے۔ اگر بہٕ مسلکن شافعی چھُس، مگر شافعی آسنہٕ سۭتۍ کیٛاہ گوٚو؟ اہل سنت والجماعت چھُس۔ لہذا کوئی شافعی ہو، کوئی حنفی ہو، کوئی مالکی ہو، کوئی کچھ بھی ہو، جماعت ٲسۍتن کانٛہہ تہِ، مگر تبرُک مانن وول چھُ تہٕ محمد رسول اللہ۔ تبرُک مانن وول، تبرُکن پٮ۪ٹھ مرن مٹن وول چھُ تہٕ سُہ چھُ سون، أسۍ چھِ تٔمۍ سٕنٛدۍ۔ اور ییٚمۍ یِمن چیٖزن اِنکار کوٚر، نہ چھِ أسۍ تٕہٕنٛدۍ، نہ چھُ سُہ سون۔ بس۔ میانیو عزیزو، چونکہ مسلمس منٛز چھُ یِہوٚے امام مسلم، یِہوٚے امام نووی علیہ رحمہ، ییٚمۍ سُنٛد میٲنۍ یِم عزیز زیادٕ پہم پران چھِ، تِکیٛازِ شرح چھُ یِموٕے کوٚرمُت زیادٕ۔ بہرحال، أمۍ ییٚلہِ اَتھ حدیثس منٛز شرح کوٚر، أمۍ کیٛاہ ووٚن؟ دَپان، وفیہ التبرک بآثار الصالحین۔ دَپان، اَمہِ أنٛدرٕ تہِ چھُ مُراد یِم تہِ صالحیٖنن ہٕنٛدۍ آثار چھِ، یِم تہِ صالحیٖنن ہٕنٛدۍ نِشان چھِ۔ صالحیٖنن منٛز کم کم آیہِ؟ اتھ منٛز آیہِ نبی تہِ، اتھ منٛز آیہِ ولی تہِ، آیہِ نا؟ صالحیٖن چھِ نا؟ یِم چھِ نبی سٕنٛز یہِ۔ دَپان، یِم تہِ صالحیٖن ہٕنٛدۍ آثار چھِ، تَمہِ نِش ہٮ۪کو أسۍ برکت حٲصِل۔ امام نووی فرماوان، وبیان ما کان الصحابہ علیہ من التبرک بآثار و تبرکہم۔ فرماوان، امہِ سارے ہُنٛد چھُ مُراد، أسۍ ہٮ۪کو نبی صٲبنیو استعمال چیٖزا اشیاء نِش برکت حٲصِل کٔرِتھ، یا یُس تہِ کانٛہہ صالحیٖن آمُت آسہِ دُنیاہَس، یُس تہِ کانٛہہ صالحیٖن آسہِ، تٔمۍ سٕنٛدیو چیٖزو نِش ہٮ۪کو أسۍ برکت حٲصِل۔ صلی اللہ علیک یا رسول یہِ چھُ اَسہِ اکھ سٲیِل اکھ آمُت حیات پورہ پٮ۪ٹھ، تحصیٖل ٹنٛگمرگ، ضلع بارہمولہ۔ یہِ چھُ اکھ شاید نوتوان، ہا؟ یہِ چھُ آمُت، یہِ چھُ مدتہٕ خٲطرٕ آمُت، چوٗنٛکہِ سورُے ہٮ۪کہِ نہٕ برونٛہہ کُن یِتھ کینٛہہ، یہِ چھُ مدتہٕ خٲطرٕ آمُت، تٔمِس کٔرۍزیو بھرپوٗر مدد۔ تہٕ بیٚیہِ چھُ اَسہِ واڈگُنٛڈ، چھا واڈگُنٛڈ؟ واجگُنٛڈ چھا؟ نہ، نہ۔ پڑا گولا اپُز چھُ، کیٛاہ چھُس؟ تمام عاشقانِ رسول صلی اللہ علیہ وسلم کو دعوت دی جاتی ہے کہ جامع مسجد شریف کنڈرو بیروا میں، اچھا جی، کنڈرا بیروا میں ایک عظیم الشان سالانہ شاہِ جیلان کانفرنس منعقد ہونے والی ہے، جس کی صدارت کاروانِ اسلامی کے امیر اعلیٰ علامہ و مولانا شیخ غلام رسول حامی صاحب انجام دیں گے۔ 28 فروری 2021، بروز اتوار، صبح 9 بجے سے 5 بجے تک۔ ٹھیٖک چھا؟ سٲری نِنو تشریٖف، تہٕ اَتہِ چھِ شاہِ جیلان کانفرنس، تہٕ سٲری نِنو تشریٖف۔ تہٕ بہرحال، چوٗنٛکہِ ٹایم ووت اختتامس، گوٚو، یِم مےٚ أتھۍ پنٕنۍ اَتہِ احادیث تۄہہِ بیان کٔرۍ، یِم چھِ متفق علیہ احادیث۔ کم از کم چھِ یِم بخاری تہٕ مسلمٕکۍ حدیث۔ تُہۍ ہیٚیِو ٲخری کتھ تھٲیِو مےٚ کُن، وۄنۍ کرٕ بہٕ کنکلیوٗڈ۔ بخاری تہٕ مسلمٕکۍ احادیث مبارکہ کٔرۍ مےٚ تۄہہِ بیان تبرک کہِ حوالہٕ۔ صحابن ہٕنٛز کیٛاہ عمل ٲس؟ جواب دِیِو، صحابن ہٕنٛز کیٛاہ عمل ٲس؟ عمل ٲس؟ کیٛاہ صحابہ تہِ ٲسیا یِمن چیٖزن بدعت، کفر تہٕ شرک سمجھان، کِنہٕ تِم ٲسۍ تبرک استعمال کران، امہِ نِش برکت حٲصِل؟ بس یِہے سٕنٛز کتھ چھِ۔ اگر بہٕ گژھان چھُس کٲنٛسہِ بُزرگہٕ سُنٛد کانٛہہ چیٖز چھُس تلاش کران، یہِ چھُ فلٲنۍ بُزرگن کوٚرمُت استعمال، یہِ چھُ شیخ العالمن کوٚرمُت استعمال علیہ رحمہ، یہِ چھُ محبوب العالمن کوٚرمُت استعمال علیہ رحمہ، اور امہِ نِش چھِ أسۍ برکت حٲصِل کران، اور یِہوٚے چھِ اَسہِ شروٗعات پٮ۪ٹھے چھِ أسۍ اَتھ پٮ۪ٹھ عمل کران، ٹھیٖک چھا؟ اور أسۍ چھِ اَتھ منٛز مُتفِق کہِ اللہ تعالیٰ سٕنٛدِ اِذنہٕ تہٕ یَژھنہٕ سۭتۍ چھِ تِمن چیٖزن منٛز برکت، یِم چیٖز مس آسن گٔمٕتۍ تٔمِس شخصس سۭتۍ، یُس تٔمۍ سُنٛد ٹوٹھ آسہِ۔ اور اتھ چھِ أسۍ قرآن و حدیث تہِ اتھ کتھِ پٮ۪ٹھ دلالت۔ لہذا چھنہٕ وۄنۍ گھبراونٕچ ضروٗرت، تِکیازِ سٲنِس عقیٖدس چھِ باضٲبطہٕ دلیٖل قرآن و سنتس اندر۔ مےٚ کُن چھِوا سٲری؟ یوٗتاہ أتھۍ پٮ۪ٹھ وننہٕ باوجوٗد مقصد چھُ یہِ کہِ یۄس اَسہِ عمل چھِ ؤری وادو پٮ۪ٹھ روٗزمٕژ، یہِ چھَنہٕ نٔو کٲم کینٛہہ، یہِ چھِ عمل صحابن ہٕنٛز رضوان اللہ تعالیٰ علیہم اجمعین، یہِ چھِ عمل تابعیٖنن ہٕنٛز، یہِ چھِ عمل تبع تابعیٖنن ہٕنٛز، یہِ چھِ اولیاء کرامن ہٕنٛز طریٖقہٕ۔ اور یِہوٚے آیہِ وقتہٕ وقتہٕ صلحاء عارفیٖن اَمِچ دعوت أسۍ دِوان۔ اور یہِ برکت چھِنہٕ أسۍ حٲصِل کران اَمہِ موٗجوٗب کہِ أسۍ ترٛاوون خۄدا أتی۔ یاد رکھنا، یہِ چھِنہٕ أسۍ اَمہِ موٗجوٗب کہِ اَسہِ چھُنہٕ وۄنۍ خۄداے سُنٛد، نعوذ باللہ من ذالک، اَسہِ چھُنہٕ تٕہٕنٛز وۄنۍ ضروٗرت کِہیٖنۍ۔ اَسہِ چھُ اَکھ ؤلی خۄدا برٛونٛہہ کَنہِ، اَسہِ چھِ أہٕنٛز قمیٖض مبارک برٛونٛہہ کَنہِ، اَسہِ چھِ أہٕنٛدۍ تبرُکات برٛونٛہہ کَنہِ، بس وۄنۍ چھُنہٕ اَسہِ شاید نٮ۪ماز پرنٕچ ضروٗرت کینٛہہ، وۄنۍ چھُنہٕ اَسہِ باقٕے رٕژ عمل کرنٕچ ضروٗرت، اَسہِ چھُ وۄنۍ سُہ کٲفی۔ نہ، یہِ چھِنہٕ اَمہِ موٗجوٗب کران، بلکہِ یہِ چھُ اَسہِ قُرب اَکھ۔ یہِ چھُ اَسہِ قُرب اَکھ۔ اور اَمہِ قُربہٕ سبب أسۍ چھِ یِہوٚے چیٖز برٛونٛہہ کَنہِ تھاوان، اَمے وسیٖلہٕ چھُ رۄبَس کران دُعا۔ ہے، ژٕ چھُکھ وَنان ؤلی تہِ ہیٚکہِ نہٕ وسیٖلہٕ بٔنِتھٕے۔ أسۍ چھِ وَنان اگر وسیٖلہٕ ؤلی سٕنٛز قمیٖض مبارک اَنو، یہِ تہِ بَنہِ وسیٖلہٕ، یہِ تہِ کَرِ رۄب پسنٛد، اَتھ منٛز چھِ برکت۔ اور یہِ نہ چھِنہٕ أسۍ گَرِچ کَتھ وَنان کینٛہہ، اَتھ حظ چھُ قرآن تہٕ حدیث دلالت اَتھ کَتھِ پٮ۪ٹھ کران۔ تہٕ بہرحال میانیو عزیٖزو، وۄنۍ چھُ بیٛاکھ مسلہٕ۔ تُہۍ ییٚلہِ نٮ۪بر نیٖرِو، تۄہہِ گژھِ سوال۔ چوٗنٛکہِ یُس سوال گژھِ، تَتھ سوالَس دِمو اِنشاءاللہ بیٚکِس خطبَس منٛز جواب، بیٚکِس جُمعہ، مگر سوال تھاوو ؤنِتھ۔ چوٗنٛکہِ وٕنہِ کَرو اَتھ پٮ۪ٹھ نیرو وٕنہِ بیٚیہِ تہِ کینٛہہ جُمعہ، بیٚیہِ تہِ کینٛہہ، یہِ چھُ واریاہ وسیع، تبرُکاتَن پٮ۪ٹھ اَتھ چھُ واریاہ دٔلیٖل۔ مگر بیٛاکھ سوال چھُ یہِ کہِ گوٚو ؤلی سٕنٛز زندگی منٛز یا نبی صٲبنہِ زندگی اندر اگر تٔمۍ سُنٛد کانٛہہ چیٖز آسہِ، تِہُنٛد کانٛہہ تبرُک آسہِ، تَمہِ نِش کرو تِہنٛزِ زندگی اندر، تِہنٛزِ حیاتِ طیبہس اندر تُلو برکت۔ مگر ییٚلہِ تِم دُنیا منٛز نیرن، تَتھ چیٖزس چھِ توٚتتھ تہِ برکت آسان؟ گژھِ نا سوال؟ سوال چھُنا؟ یہِ کوٚر مےٚ پانے پانس سوال، تۄہہِ ما کوٚروٕ؟ ہا؟ یہِ کوٚر مےٚ پانے پانس سوال۔ اکھ گوٚو ؤلی سٕنٛزِ، ؤلیَس برٛونٛہہ کنہِ تٕہنٛزِ قمیٖض، تٕہنٛزِ جامہ مبارکہٕ پٮ۪ٹھ برکت حٲصِل، تٕہنٛدِ مویہِ مُقدس پٮ۪ٹھ برکت حٲصِل۔ بیٛاکھ گوٚو ییٚلہِ وۄنۍ یہِ نبی دُنیا منٛز درٛاو، بظٲہِر یہِ ؤلی دُنیا منٛز درٛاو، اور یِہنٛدِ دُنیا منٛز نیرنہٕ پتہٕ تہِ ہٮ۪کوا یِہنٛدیو یِمو اشیاو نِش برکت حٲصِل؟ یہِ تہِ چھُ اکھ سوال اکھ، چھُنہ؟ یہِ کوٚرُم کٲنٛسے سوال، یہِ چھُس بہٕ پانے کران پانس سوال۔ اور انشاءاللہ الرحمن، اہل سنت والجماعتٕکۍ عقیٖدٕ چھِ تیٖتیٛاہ مضبوٗط، یِمن تہِ چھُ جواب۔ ٹھیٖک چھا؟ اور بیٚیہِ بُخاری مسلم، بیٚیہِ قرآنس سۭتۍ۔ أسۍ چھِنہٕ بلا دٔلیٖل، أسۍ چھِنہٕ بلا دٔلیٖل۔ پتہٕ گوٚو بدل چیٖز۔ یِم سٲنۍ جوان، یِمن آو برین واش کرنہٕ، یِمن آو تہِ وننہٕ، یہِ نہٕ حقیٖقت ٲس۔ یِم آیہِ تہٕ بُتن گٔے نٲزِل، بُتن ہٕنٛدِس ردس منٛز نٲزِل گٔے۔ کٲفرن آو وننہٕ، یِمن بُتن نِش کیٛاہ؟ یِم چھِو تۄہہِ ونان رۄبس، دپان، یِہُنٛد کر وسیٖلہٕ، یِہُنٛد کر پاس۔ یِم نَے پانس ہٮ۪کن کینٛہہ کٔرِتھ، تۄہہِ کیٛاہ کرن؟ مگر یہِ کمن مُتعلق گوٚو نٲزِل؟ بُتن مُتعلق گوٚو نٲزِل۔ مگر فِکری چھُنہٕ تران، یہِ کۄس ایجنسی چھِ بُتن ہٕنٛز آیتہٕ لاگان کمن پٮ۪ٹھ؟ ہے، ژےٚ چھُیا باسان یہِ لات، منات، ہُبل تہٕ دستگیٖر صٲب گژھِ برابر؟ ژےٚ ما چھُے یِہوٚے عقیٖدٕ؟ ژٕ کر پنُن عقیٖدٕ نوٚن۔ اگر ژےٚ یہِ عقیٖدٕ چھُے، تیٚلہِ ژٕ تہِ تِمنٕے سۭتۍ۔ اگر یہِ عقیٖدٕ چھُے، یاد رکھنا، ریکارڈنگ چھِ گژھان۔ اگر یہِ عقیٖدٕ ژےٚ چھُے، دستگیٖر صٲب تہٕ ہُہ گژھِ برابر۔ سُہ یُس من دون اللہ، یعنی من دون اللہ تہٕ ولی اللہ، یِم چھِ زٕ لفظ۔ اکھ گوٚو من دون اللہ، بیٛاکھ گوٚو ولی اللہ۔ ولی اللہ چھُ خدایس سۭتۍ رلاوان۔ من دون اللہ یِمن ونان، تِم چھِ خدایس نِش دوٗر۔ تِم چھِ خدایس نِش، تِم چھِ پانہٕ تہِ آسان دوٗرٕے تہٕ خدایس نِش چھِ یِمن باقین تہِ دوٗر۔ یُس ؤلیَس سۭتۍ رلہِ، سُہ کٔمِس سۭتۍ رلہِ؟ یُس ہُمِس سۭتۍ، من دون اللہ سۭتۍ رلہِ، سُہ چھُ پانہٕ تہِ جُدا خدایس نِش۔ سُہ گژھِ، سُہ تٔمِس سۭتۍ رلن وول تہِ گژھِ جُدا خدایس نِش۔ ٹھیٖک چھا؟ گوٚو، اتھ چھِ فرق سمجھٕنۍ۔ من دون اللہ تہٕ ولی اللہ۔ اگر من دون اللہس مُتعلق ژےٚ قرآنس منٛز 10 آیتہٕ چھے نا، مگر ؤلین مُتعلق چھِ 100 آیتہٕ۔ اگر من دون اللہ مُتعلق 10 آیتہٕ چھِ، 10 جایَن حُکُم چھُ من دون اللہ نِش روٗزِو دوٗر، تِم چھِو پانہٕ تہِ جُدا، تۄہہِ تہِ کرن جُدا۔ مگر یِم ولی اللہ چھِ، تِہُنٛد چھُ ساسَس جایَن ذِکِر۔ یِمن سۭتۍ جُڑِو، ییٚلہِ تُہۍ یِمن سۭتۍ جُڑِو، یِم جُڑناونو تِم سۭتۍ، یِم سۭتۍ یِم جُڑِتھ۔ سارنٕے چھا عقیٖدٕ سون دستگیٖر صٲب کٔمِس سۭتۍ جُڑِتھ؟ دستگیٖر صٲب کٔمِس سۭتۍ جُڑِتھ؟ یُس أمِس سۭتۍ جُڑِ، یہِ کٔمِس سۭتۍ جوڑٮ۪س؟ بہرحال، انشاءاللہ الرحمن، أسۍ چھِ اَتھ رَزِ منٛز، دستگیٖر صٲب تہِ جُڑِتھ، انشاءاللہ أسۍ تہِ چھِنہٕ پتھ، أسۍ تہِ چھِ جُڑِتھ، انشاءاللہ الرحمن۔ اور اَسہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمۍ دُنیاہَس منٛز ییٚمِس سۭتۍ محبت تھوٚومُت آسہِ، قیامتُک دۄہ وۄتھِ تٔتھۍ سۭتۍ۔ دَپوس، اَسہِ چھُ دُنیاہَس منٛز محبت خدایَس سۭتۍ چھُ أسۍ تہِ، مگر چوٗنٛکہِ دُنیاہَس منٛز چھِ أسۍ محبت رسول خدایَس سۭتۍ صلی اللہ علیہ وسلم، اَسہِ چھُ محبت اولیاء اللہن سۭتۍ۔ أسۍ چھِ بوزان فلٲنۍ جایہِ چھُ اکھ ولی خدا، اُہُنٛد اگر نَے تٲریٖخس منٛز تہِ کُنہِ جایہِ ناو آسہِ، مگر یہِ چھُ گُمنام اولیاء کرام، یہِ چھُ گُمنام ولی، رۄب سُنٛد چھُ ٹوٹھ۔ أسۍ چھِ تلاش، اَسہِ چھِ بے فِکر، أسۍ چھِ بے سکوٗن گژھان تیُتھ کال، یُتھ کال أسۍ تَتھ جایہِ واتو، تٔمۍ سٕنٛز زیارت کرو، تَتٮ۪ن فیض حٲصِل کرو۔ تِکیٛازِ چھُ مقصد آسان، یہِ چھُ رۄبَس سۭتۍ جُڑِتھ، اَسہِ چھُ جُڑنایہِ خدایَس سۭتۍ۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ صلی اللہ علیک یا رسول اللہ۔ یا اللہ، از کر سانٮ۪ن گۄنہن، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از کاس غریبن غریبی۔ یا اللہ، لاچارن کاس لاچٲری۔ تنگ دستن کر وسعت دست عطا۔ یا اللہ، یِم یتھ جماعتس اندر بیمار تِمن شفا، حاضر بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ یا اللہ، یِم مستورات بیمار، یا اللہ، تِمن شفا۔ یا اللہ، مرد بیمارن شفا۔ یا اللہ، یِم یتھ جماعتس اندر علیل بیمار، یا اللہ، تِمن شفا۔ یا اللہ، یِم سانٮ۪ن گرن منٛز در بستر بیمار، تِمن شفا۔ یا اللہ، یِم بے روزگار، تِمن سوز رُت روزگار۔ بے روزگارن ہُنٛد رُت چارٕ کر۔ یا اللہ، بیکارن سوز رٕتۍ کار۔ بیکارن سوز رٕتۍ کار۔ یا اللہ، اَسہِ حلال کھٮ۪نُک توفیق، اَسہِ حلال کماونُک توفیق۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔